نحمده ونصلي على رسوله الكريم، أما بعد، فقد قال الله تبارك وتعالى في كلامه المجيد والفرقان الحميد، فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. ومن الناس من يشتري لهو الحديث ليضل عن سبيل الله بغير علم ويتخذها هزوا أولئك لهم عذاب مهين. وقال النبي صلى الله عليه وسلم: من حسن إسلام المرء تركه ما لا يعنيه، أو كما قال عليه الصلاة والسلام. محترم ناظرین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ رب العزتن چھُ انسان بے شمار نعمتو سۭتۍ نووزمُت۔ تِمو عظیم نعمتو منٛز چھُ اکھ نعمت قلب اور بیٛاکھ نعمت چھُ عقل یعنی دماغ۔ أسۍ سٲری زانان چھُ کہِ قلبس چھُ انسٲنی جسمس منٛز مرکزی حیثیت حٲصِل، اور یُس عقل یعنی دماغ چھُ، تمہِ کہِ بدولت چھُ اللہ رب العزتن أمِس انسانس تمامن مخلوقاتن پٮ۪ٹھ امتیاز بخشمُت، فضیلت أمِس دِژمٕژ، برتری دِژمٕژ۔ بہرحال، یُس یہِ دماغ چھُ، أزکِس سٲنِس یتھ دورس منٛز اتھ پٮ۪ٹھ گٔے کٲفی ریسرچ، لیکن افسوس چھُ ییٚمہِ کتھِ ہُنٛد کہِ تِمن ریسرچن ہُنٛد فٲیدٕ چھُ غٲر اقوام تُلان۔ یُس بہٕ وٕنکیٚنس تۄہہِ برونٛٹھ کنٮ۪تھ کتھ کرٕ، یہِ چھُ اکھ علمی نُقطہٕ اکھ۔ ہو سکتا ہے کہِ کٲنٛسہِ ترِ نہٕ یہِ سمجھ کِہیٖنۍ، لیکن یِم پڑھے لکھے یہِ حظ افراد آسن، انشاءاللہ تِمن یی یہِ کتھ سمجھس اور تِم یہِ حظ کرن یہِ تسلیم کہِ واقعی چھا یہِ کِنہٕ نہ۔ بہٕ سمجھاو یہِ کتھ تۄہہِ مثالہِ سۭتۍ۔ انسان سُنٛد یُس دماغ چھُ، اتھ منٛز چھُ انفارمیشن گژھنٕکۍ مختلف ذرائع۔ یِتھ پٲٹھۍ کمپیوٹر ڈیوائس چھُ، تتھ منٛز چھُ مختلف انپٹ آسان۔ ماؤسہٕ کہِ ذٔریعہٕ چھِ تتھ منٛز انفارمیشن گژھان، تتھ منٛز چھُ کی بورڈ تھرو انفارمیشن گژھان، سُہ کرُن بیٚکِس ڈیوائس سۭتۍ کنیکٹ، تمہِ تھرو چھِ انفارمیشن گژھان۔ تہٕ مختلف ذرائع چھُ، ییٚمہِ سۭتۍ کمپیوٹرس انفارمیشن حٲصِل گژھان چھُ۔ تہٕ یِتھے پٲٹھۍ چھُ انسان سُنٛد یہِ دماغ، اتھ منٛز تہِ چھُ انفارمیشن گژھنٕکۍ مختلف ذرائع۔ مثال کے طور پر، أسۍ چھِ وٕچھِتھ کینٛہہ معلوٗمات حٲصِل کران، کینٛہہ معلوٗمات چھِ أسۍ بوٗزِتھ حٲصِل کران، کینٛہہ معلوٗمات چھِ أسۍ یہِ حظ زُبانہِ پٮ۪ٹھ چٔکھِتھ حٲصِل کران، اور کُنہِ کرو أسۍ تھپھ، لمس کروس تو لمس سے ہم معلومات حاصل کرتے ہیں۔ گویا کہِ مختلف ذرائع چھُ انسان سٕنٛدِس دماغس تہِ، کہِ ییٚمہِ سۭتۍ أمِس انفارمیشن حٲصِل گژھان چھُ۔ بیٛاکھ چیٖز چھُ یہِ کہِ ییٚمہِ ساتہٕ أسۍ یِم یہِ حظ انفارمیشن حٲصِل کران چھُ، کینٛہہ انفارمیشن چھِ أسۍ یِم أسۍ ارادتی طور پر، بہٕ چھُس یژھان آسان کہِ یِم انفارمیشن گژھن مےٚ گین گژھنہِ، حٲصِل گژھٕنۍ، یعنی کہِ ارادتی، بہٕ چھُس ارادٕ کران۔ اور کینٛہہ انفارمیشن چھِ یِژھ تہِ آسان کہِ یِم غیر ارادتی طور پر لاشعوری منٛز مےٚ حٲصِل گژھان چھُ۔ بہٕ چھُس نہٕ آسان یژھان کِہیٖنۍ، لیکن لاشعوری منٛز چھُ تِم مےٚ حٲصِل گژھان۔ مثال کے طور پر بہٕ سمجھاو تۄہہِ یہِ کِتھ پٲٹھۍ چھُ گژھان۔ بہٕ چھُس سفر کران، بہٕ چھُس بارہمولہ روزان، بہٕ کوٚر بارہمولہ پٮ۪ٹھ سفر، مےٚ چھُ سرینگر گژھُن۔ یُتھُے بہٕ وَتہِ پکان چھُس، بہٕ چھُس گاڑِ منٛز سوار، بہٕ چھُس پکان، بہٕ چھُس سنگراما نِش واتان۔ سنگراماہَس نِش چھُ کِلوٗمیٖٹر بورڈُک سُہ، یہِ حظ سُہ ساین آسان، سُہ ساین بورڈ آسان، کوتاہ فٲصلہٕ سرینگر تام، مےٚ کوتاہ پوٚک، کوتاہ چھُ مےٚ پکُن۔ یُتھُے بہٕ تَتھ کُن نظر چھُس ترٛاوان، مےٚ چھُ آسان تَمہِ ساتہٕ مقصد اَتھ بورڈَس وٕچھنُک کہِ مےٚ کوتاہ فٲصلہٕ چھُ وۄنۍ طے کَرُن۔ وٕچھ مےٚ یہِ کہِ مےٚ حظ چھُ وۄنۍ مثال کے طور پر 40-50 کِلوٗمیٖٹر سرینگر تامَتھ پَکُن، پَتہٕ چھُس بہٕ برونٛٹھ کُنَتھ پَکان۔ اگر بہٕ وٕنکیٚنَس، مثال کہِ اَسہِ منٛز آسہِ ہر کانٛہہ تَپٲرۍ گُزریومُت، اور پَتہٕ چھُ یہِ، یُس یہِ ساین بورڈ چھُ آسان اَمیُک فٲصلُک ساین بورڈ وٕچھان چھُ، اگر بہٕ تۄہہِ منٛز وٕنکیٚنَس کٲنٛسہِ پرٛژھٕ کہِ ییٚلہِ حظ تۄہہِ سفر کوٚروٕ، تَمہِ ساتہٕ کیٛاہ حظ اوس تُہُنٛد مقصد؟ سٲری وَنَن یی کہِ سون مقصد حظ اوس تَمہِ ساتہٕ کیٛاہ وٕچھُن؟ کہِ مےٚ کوتاہ فٲصلہٕ چھُ روٗدمُت پننِس مقصد، یہِ حظ منزلس تامَتھ۔ لیکن وٕنکیٚنَس اگر بہٕ تۄہہِ سوال کرٕ، بہٕ وَنہٕ تۄہہِ بیٚیہِ کینٛہہ پرٛژھٕ بہٕ تۄہہِ، تَمہِ ساتہٕ اوسوٕ تۄہہِ اَکُے مقصد کہِ مےٚ کوتاہ فٲصلہٕ چھُ طے کَرُن۔ لیکن اگر بہٕ تۄہہِ وٕنکیٚنَس بیٚیہِ تہِ کینٛہہ یہِ حظ سوال پرٛژھٕ، تُہۍ ہیٚکِو مےٚ تِمَن ہُنٛد جواب پانَے دِتھ۔ کِتھ پٲٹھۍ؟ بہٕ پرٛژھٕ تۄہہِ، ییٚمہِ ساتہٕ حظ تُہۍ بورڈَس کُن ترٛٲوٕ نظر، مےٚ ووٚن حظ تَتھ بورڈَس کیُتھ کَلَر اوس؟ تُہۍ ؤنِو فوراً کہِ تَتھ حظ اوس گرٛیٖن کَلَر۔ بہٕ وَنمو تۄہہِ، یُس تَتھ پٮ۪ٹھ تِم ڈِجِٹ ٲسۍ لیکھِتھ، مےٚ ؤنِو تَتھ کیٛاہ کَلَر اوس؟ تُہۍ ؤنِو تَتھ حظ اوس وایِٹ کَلَر۔ بہٕ وَنہٕ تۄہہِ کہِ سُہ یُس بورڈ اوس، روڈٕ نِش کوتاہ ایبو اوس، کوتاہ تھوٚد اوس؟ تُہۍ ؤنِو تقریٖباً اوس 15-20 فُٹ۔ تہٕ یُس بہٕ یہِ تۄہہِ باقٕے اِنفارمیشَن دِوان چھُس، یُس بہٕ تۄہہِ باقٕے جواب چھُو مےٚ دِوان، یہِ کِتھ پٲٹھۍ چھِ أسۍ دِوان؟ حالانکہ ییٚمہِ ساتہٕ أسۍ تَپٲرۍ گُزریٛایے، تہٕ میون مقصد اوس صرف اور صرف، یُس میون تَمہِ ساتہٕ فوکس اوس، سُہ اوس صرف اور صرف یِہوٚے کہِ مےٚ چھُ پَنُن فٲصلہٕ وٕچھُن کوتاہ چھُ پَکُن۔ یِم باقٕے اِنفارمیشنٕز آیہِ از خود میٲنِس دٮ۪ماغَس اندر۔ بیٛاکھ مثال سمجھو، مےٚ چھُ ژانُن گُر، گھوڑا یُس یا کانٛہہ تہِ جانور، سُہ چھُ مےٚ ژانُن کُنہِ کمرس منٛز۔ یُتھُے بہٕ یہِ کمرس منٛز چھُس ژانان، أمِس پٮ۪ٹھ چھِ کینٛہہ مَچھِ آسان بِہِتھ، تِم مَچھِ تہِ چھِ أمِس سۭتۍ اَتھ کمرس منٛز دٲخل گژھان۔ مقصد اوس میون سُہ جانور ژانُن، لیکن یِم مَچھِ چھِ أمِس پٮ۪ٹھ بِہِتھ، یِم تہِ چھِ اندر دٲخل گژھان۔ یِتھ پٲٹھۍ سمجھِو تُہۍ مثال، یعنی کہِ کینٛہہ چیٖز چھِ أسۍ، اَسہِ چھُ آسان فوکس أکِس چیٖزس پٮ۪ٹھ، لیکن یِم تَتھ پتہٕ اِرد گِرد کینٛہہ چیٖز چھِ آسان، تِم چھِ بذاتِ یہِ حظ، تِم چھِ پانے لاشعوٗری منٛز آٹومیٹِکلی میٲنِس دٮ۪ماغس اندر اَژان۔ تو یِم یِم باقی انفارمیشن میٲنِس دٮ۪ماغس اندر اَژان چھُ، یِم چھِ آسان بسا اوقات سٲنِس دِل و دٮ۪ماغس خٲطرٕ کٲفی نۄقصان دہ۔ وۄنۍ سمجھاو بہٕ تۄہہِ کَتھ، یُس آسیو تۄہہِ وٕچھمُت سٲنِس یَتھ أزکِس یَتھ ویٖڈیوَس، یُس تۄہہِ ٹیگ تہِ آسیو وٕچھمُت، یہِ موضوع کیٛاہ چھُ، سُہ چھُ یہِ کہِ ویٖڈیو گیمٕز یا یِم وٕنکیٚنَس أسۍ سانہِ یہِ حظ موبایلَن پٮ۪ٹھ وٕنکیٚنَس یِم سٲنۍ نوجوان، سٲنۍ بَچہِ گِنٛدان چھُ، یِم کِتھ پٲٹھۍ چھِ سٲنِس برٛینَس اِفیکٹ کَران، یِم کِتھ پٲٹھۍ چھِ سٲنِس دٮ۪ماغَس اِفیکٹ کَران۔ ییٚمہِ ساتہٕ سون نوجوان، ییٚمہِ ساتہٕ سون بَچہِ گِنٛدان چھُ آسان گیم، سُہ چھُ موبایلَس پٮ۪ٹھ گیم آسان گِنٛدان، تٔمِس کیٛاہ چھُ آسان؟ تٔمۍ سُنٛد مقصد کیٛاہ چھُ آسان؟ اینجایمنٹ۔ تٔمۍ سُنٛد مقصد کیٛاہ چھُ آسان؟ صرف ٹایم پاس تَمہِ ساتہٕ۔ یعنی کہِ تٔمۍ سُنٛد یُس فوکس چھُ آسان، سُہ چھُ گیمہِ پٮ۪ٹھ آسان، یِمَے بس ٹایم پاس۔ اور بیٚیہِ چھُ آسان اَمے موٗجوٗب کہِ یہِ حظ تھوڑا بہت اینجایمنٹ گژھِ ہے۔ یِہوٚے چھُ تٔمۍ سُنٛد مقصد آسان۔ لیکن یِتھ پٲٹھۍ ہۄتھ چیٖزَس منٛز اَسہِ فوکس اوس أکِس چیٖزَس پٮ۪ٹھ اور پانے ژاے آٹومیٹِکلی کینٛہہ چیٖز سٲنِس دٮ۪ماغَس اندر، یِتھَے پٲٹھۍ چھِ یِم گیمٕز آسان، اَتھ منٛز چھُ سون فوکس آسان أکِس چیٖزَس پٮ۪ٹھ، لیکن أتھی گیمہِ منٛز یِم پَتہٕ باقی مناظر چھِ آسان، کُنہِ گیمہِ منٛز چھُ مار دہاڑٕکۍ مناظر آسان، کُنہِ گیمہِ منٛز چھُ ژوٗر کرنٕکۍ مناظر آسان، کُنہِ گیمہِ منٛز چھُ بیٚیہِ کانٛہہ، مطلب یہِ حظ یِم خُرافات چھِ آسان، مطلب یہِ حظ ننٛگہٕ مناظر آسان، یِم تِم مناظر چھِ آسان، سون فوکس چھُ آسان أکِس چیٖزَس پٮ۪ٹھ، لیکن یِم باقی مناظر چھِ، تِم چھِ میٲنِس دِل و دٮ۪ماغَس اندر اَژان اور میٲنِس دِل و دٮ۪ماغَس پٮ۪ٹھ چھِ تِم ثبت گژھان، نقش گژھان، اور نتیٖجہٕ چھُ پَتہٕ یہِ نیران کہِ تۄہہِ آسیو بوٗزمُت کہِ پب جی حظ ٲسۍ گِنٛدان واریاہ، یُتھُے حظ پب جی گِنٛدُکھ أکِس سٹیجَس پٮ۪ٹھ وٲتۍ، أکۍ حظ کٔر خودکُشی، بیٚکہِ حظ مور پَنُن پوٗرٕ خاندان، بیٚکہِ حظ کوٚر پنٛنِس دوستَس سۭتۍ لَڑٲے، بیٚکہِ حظ کوٚر بیٚیہِ کیٛاہ تامَتھ۔ وجہ کیٛاہ چھُ؟ وجہ چھُ یِہوٚے کہِ یِم مناظر اَتھ منٛز یہِ وٕچھان چھُ، مار داڑٕکۍ مناظر، نفرتٕکۍ مناظر، یِم چھِ أمۍ سٕنٛدِس دِل و دٮ۪ماغَس پٮ۪ٹھ نقش گژھان۔ یہ تو دیکھ رہا ہے کہِ بہٕ چھُس گیم گِنٛدان، لیکن أمِس چھُنہٕ پَے آسان کِہیٖنۍ کہِ میٛٲنِس دِل و دٮ۪ماغَس اندر کُس زہر چھُ آسان۔ أسۍ سمجھو یہِ کَتھ کہِ یہِ چھِ حٲرتٕچ کَتھ۔ ییٚمہِ ساتہٕ یِم گیمٕز بَناونہٕ چھِ یِوان، یہِ چھُ یہِ حظ تحقیٖق سۭتۍ چھِ یہِ کَتھ ثٲبِت، ییٚمہِ ساتہٕ یِم گیمٕز بَناونہٕ چھِ یِوان، اَتھ منٛز چھُ باضٲبطہٕ 300-300 PhD doctor, neurosurgeon, medical doctor, اَکھ ٹیٖم آسان بِہِتھ، یوٗتاہ بوٚڑ فوج آسان بِہِتھ، اور وہ ہر ہر زاویے سے دیکھتی ہے۔ اگر، مطلب، حٲرتٕچ کَتھ چھِ کہِ اگر بَچَس خٲطرٕ اَکھ پروگرام چھُ بَناوُن، محض اس کے دل بہلانے کے لیے، تو یوٗت بوٚڑ فوج بیٚہناونٕچ ضروٗرت کیٛاہ ٲس؟ لیکن تِم چھِ ہر ہر زاویہ سۭتۍ وٕچھان کہِ أسۍ بَناوون یہِ گیم یِژھ دِلچسپ بَناوُن، یَتھ میوٗزکَس اندر یُتھ ترٛاوو أسۍ، مطلب، یہِ حظ أمِس نوجوانَس خٲطرٕ، مطلب، یہِ حظ اَتھ اندر یُتھ مادٕ تھاوو، ییٚمہِ ساتہٕ نوجوان اَکہِ لَٹہِ یہِ میوٗزِک بوزِ، یا ییٚمہِ ساتہٕ یہِ بَچہِ، یا ییٚمہِ ساتہٕ نوجوان اَکہِ لَٹہِ یہِ گیم بوزِ، ییٚمۍ سُنٛد دِل کَرِ نہٕ پَتہٕ اَمہِ گیمہِ پٮ۪ٹھ تھوٚد وۄتھُن۔ نتیٖجہٕ چھُ پَتہٕ نیران، أمِس بَچہِ سٕنٛدِس دِل و دٮ۪ماغَس منٛز چھِ یِم چیٖز نقش گژھان اور أمۍ سٕنٛز زندگی چھِ گژھان خراب۔ آگے چل کے چھُ یِہوٚے بَچہِ پَتہٕ ڈرٛگٕس کران اور باقین یہِ حظ یِم افعالِ شنیعہ چھِ، تِمَن منٛز چھُ پَتہٕ یہِ مُبتلا گژھان۔ لہذا پنٛنٮ۪ن بَچَن، پنٛنہِ بَچہِ تھاوَکھ موبایلہٕ نِش بالکل دوٗر۔ یہِ موبایل چھُ یِمَن خٲطرٕ بالکل زہر۔ اور خاص طور پر یِم لۄکٕٹۍ بَچہِ چھِ 7 وٕہٕرۍ برٛونٛہہ برٛونٛہہ، تِمَن خٲطرٕ چھُ موبایل بالکل زہر، تِم تھاوَکھ اَمہِ نِش دوٗر۔ اور ہر کانٛہہ، ییٚمہِ ساتہٕ آز کٲنٛسہِ مٲلِس چھِ وَنان، ماجہِ چھِ وَنان، أمِس مہ حظ دِ موبایل کِہیٖنۍ، سُہ چھُ وَنان، یہِ حظ چھُ ضِد کَران۔ بہٕ چھُس اَکٕے مِثال وَنان، اگر حظ چٲنِس بَچہِ سٕنٛدِس اَتھَس منٛز زہر پیالہٕ آسی، پَتہٕ لَگہِ سُہ چیٚنہِ، کیٛاہ ژٕ دِہَس سُہ، سُہ کٔری ژےٚ ضِد، نہ مےٚ چھُ چیوٚن یہِ، مےٚ دِ یہِ زہر پیالہٕ، کیٛاہ ژٕ دِکھ حظ تٔمِس سُہ زہر پیالہٕ چٮ۪نہٕ؟ یِتھَے پٲٹھۍ سَمجھِو، یہِ موبایل چھُ سانٮ۪ن بَچَن خٲطرٕ، سانٮ۪ن یِمَن نوجوانَن، نوجوان پَزِ پانہٕ سَمجھُن۔ بَچَن خٲطرٕ، بہٕ چھُس وَنان پنٛنٮ۪ن بَچَن ہُنٛد، تِمَن خٲطرٕ چھُ یہِ زہر، اور نوجوانَن پَزِ پانہٕ سَمجھُن، یہِ کۭژاہ بٔڑ بار سٲزِش چھِ آسان اَسہِ خلاف، لیکن وہ اس سازش کو نہیں سمجھتے، اور پَتہٕ چھُ اَمہِ کِس یہِ حظ اَمیُک شِکار بَنان، اور پَتہٕ چھِ پَنٕنۍ زِندگی خراب کَران۔ اللہ رب العزت بچٲیِن اَسہِ یِمَن خُرافاتَن نِش، اور اللہ رب العزت تھٲیِن اَسہِ صراط مستقیمس پٮ۪ٹھ گامزن۔ وآخر دعوانا أن الحمد لله رب العالمين.